او، لاٹری، لاٹری۔ وَل سا، لاٹری نیران، جگ نیران، پراپرٹی نیران، لون نیران۔ لاٹری، لاٹری او، لاٹری۔ آسا کانٛہہ ییٚتہِ؟ ہوٚتٮ۪ن چھِ زنان مُڑ اکھ۔ آز والہون یِہوٚے ناے۔ لاٹری۔ وَلا دَپان ییٚلہِ حظ چھُ کۄکَر دروازٕ تھاوان بنٛد۔ آو چھُ۔ آوُس۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ چھُو کران؟ بہٕ ہسا چھُس بِہِتھ، تُہۍ کیٛاہ چھِو پانہٕ کران؟ آزمٲیِو پنُن قٕسمت حظ۔ یہِ کیٛاہ قٕسمت چھُ مےٚ آزماوُن؟ لاٹری میڑ مےٚ۔ اَتھ منٛز یہِ کیٛاہ چھُ آسان پَتہٕ؟ کر وُچھ مےٚ کیٛاہ کۄکَر گوٚو ژورَے۔ یِم چھِ بِسکوٗٹ ڈَبہٕ، کیٛاہ چھِ؟ اَمہِ منٛز چھِ نیران لۄکُٹ کارڈ پیوٗنٛت اوٚڑ۔ تَتھ کارڈَس پٮ۪ٹھ آسی ژےٚ لیٖکھِتھ۔ کیٛاہ نیرِ؟ سۄن ہیٚکہِ نیٖرِتھ، کیٛاہ کیٛاہ چھُ مکان ہیٚکہِ نیٖرِتھ، ییٚمِس خانٛدارَس ہیٚکہِ نوکری نیٖرِتھ۔ پَتہٕ کوٗتاہ بَنٮ۪س تَنخواہ؟ تۄہہِ 20,000 ٹُو 30,000۔ اَمہِ کھۄتہٕ کیٛاہ دِیہِ یِمَن گورمٮ۪نٛٹ؟ اَکھ کۭتِس گژھِ؟ 500 اَکھ بِسکوٗٹ ڈَبہٕ۔ أمِس چھِ خانٛدار۔ تۄہہِ بہٕ کیٛاہ اوسُس تۄہہِ وَنان، اگرے نوکری درٛایی تہٕ تۄہہِ سٲرٕے غُربت ژَلِوٕ۔ ژَٹوا تیٚلہِ ڈَبہٕ؟ وَن حظ گۄڈٕ۔ لیکھ گۄڈٕ ایم پے نمبر، مےٚ نہ چھُ تۄہہِ پٮ۪ٹھ بھروسہٕ۔ مےٚ حظ چھِ یِم 500 ژھٕنہٕ بہٕ پھیران۔ ترٛاے۔ وَن۔ 99۔ 99۔ 06۔ 06۔ 555۔ 555۔ 01۔ 01۔ غلام محی الدیٖن۔ غلام محی الدیٖن چھا حظ؟ اے، کیٛاہ چھُ؟ 500۔ گٔے حظ؟ گٔے۔ کَڑِ پانے، تُہۍ چھِو وَنان ہے، تُہۍ چھِو کَران اَتھ منٛز گڑبڑ۔ وۄنۍ چھے کَم تور۔ ییٚلہِ ڈَبُک نہٕ سایڈَس۔ اَتھ اَنیو درٛایہِ، مےٚ چھُ یہِ پوٚرمُت۔ اوہو، ژےٚ گۄڈَے درٛاوُے بوٚڑ چیٖز۔ کیٛاہ درٛاو؟ بوٚڑ چیٖز درٛاو۔ کیٛاہ درٛاو؟ تۄہہِ ژےٚ نَے آسی خوابَس منٛز سوٗنٛچمُت۔ لَژھُل ہے یہِ ہَنہِ وٕچھِ 10 کامٮ۪ن لَگان ضوٚرَتھ۔ آنٛگنَس چھُ ڈوٗن، أنٛدرٕ چھُ ڈوٗن، ہیٚرِ آسہِ ڈوٗن، زَرِن زال چھِ لَگان والنَس۔ بیٚیِس أکِس سۭتۍ کَم، بہٕ کَڑٕ ہا تیٚلہِ بیٛاکھ اَکھ۔ 500 برابر۔ وٕچھ حظ۔ روز چھا حظ؟ وٲتی حظ۔ دَو پَتہٕ کَتھ مٲنۍ۔ پَرِ۔ مےٚ چھُ پوٚرمُت تۄہہِ پنٛنہِ۔ مےٚ چھُ گوٚو لنٛچ۔ خطرناک چیٖز وٕنکٮ۪ن۔ کیٛاہ درٛاو؟ سۄنہٕ کھۄتہٕ تہِ قۭمتی۔ کیٛاہ، کیٛاہ؟ یُتھُے تُہۍ مارکیٹ چھُو نا گژھان، سُہ چھُو نا تۄہہِ آسان یَپٲرۍ کیٛاہ تام نٲلۍ۔ سُے درٛاوٕے۔ آے شاباش۔ توتہِ رۄپیَس آسان پَنُن واتُن۔ یہِ چھُ یَس کران فون۔ ہیلو، السلام علیکُم۔ گرِ چھِی ٹھیٖکٕے؟ تہٕ یور ٲسۍ آمُت لاٹری وول تہٕ وۄنۍ اوس ہاوان چیٖز۔ اَکہِ منٛز ترٛووُن بیگ، بیٚکہِ منٛز ترٛووُن لَسُن۔ تہٕ وَلے بہٕ حظ سوزان اور تہِ۔ اے، مےٚ نہ سا چھُ ییٚتی بِہُن۔ اَکھ مِنٹ کر صبر۔ مےٚ چھِ صُبحَس یُن سالَسٕے، مےٚ کَڑ وول تہِ مےٚ یوٗرۍ۔ اچھا، مےٚ چھِ لاٹری کَڑٕنۍ۔ ژٕ کیٛاہ چھُکھ مےٚ وٕچھان وٕچھان؟ مےٚ تھوٚومَے تَتھ آز فون وۄنۍ، مےٚ چھُ 10 جایَن گژھُن، مےٚ ما چھُ چونُے یوت گرٕ۔ مےٚ ووٚن یَس سۭتۍ وۄنۍ یور۔ ژٕ چھُکھ کیٛاہ کامہٕ ترٛوش؟ ژٕ آسَن خانٛدار کیٛاہ؟ گۄزناوُن۔ 500 رۄپیہِ، بِسکوٗٹ ڈَبَس منٛز لَگان ژےٚ۔ گٔے حظ۔ 1500 گٔے یار، وۄنۍ گوٚژھ کٔہیٖنۍ آسُن۔ ژےٚ کَتہِ تَگی؟ ژےٚ دۄدٕ ڈیٚمہِ دفتر چھُے۔ سُہ خبر کٔمۍ گامہٕ وٲلۍ۔ او! کیٛاہ درٛاو، کیٛاہ درٛاو؟ بوٚڑ چیٖز۔ کیٛاہ؟ جگ۔ وٕچھ سا تھاو نظر، مےٚ چھِ پَے تۄہہِ آسِوٕ گۄڈَے زَوو کھیوٚمُت کَلہٕ دۄنوٕنی بٲژَن۔ نہ، نہ، اَسہِ گوٚژھ نہٕ زیادٕ۔ کُس؟ ژٕ وٕچھ تۄہہِ کۭژاہ زَوٕ چھو، وٕچھ سا، ییٚمہِ سۭتۍ چھِ خٲرِش گژھان کَم۔ ییٚلہِ آب چھِنہ ترٛاوُن، یہِ چھُ میڈ اِن چاینا۔ کُس؟ تۄہہِ بہٕ کیٛاہ مان چھُسے بِسکوٗٹ ڈَبَس، ژٕ چھَکھ مےٚ وَنان لُٹوتھَس، لُٹوتھَس۔ ہَتَے وۄنۍ چھِ لاسٹ زٕ ڈَبہٕ۔ کَر تھَپہِ منٛز رۄپیَس 1500۔ ساس، تَتھ چھِ ترٛاوُن۔ تیٚلہِ ترٛایہِ 900۔ تہٕ ظُلُم تہِ گژھِ نہٕ گژھُن۔ ژَٹہِ پانَے وۄنۍ۔ ہے باے، باے تھاو بیگٕے ؤٹِتھ۔ وٕچھ حظ اَکھ۔ ہے، ژٕ آسٮ۪کھ دَپان، ژٕ چھُکھ گڑبڑ کران، وٕچھ پانَے کیٛاہ درٛاو۔ یہِ نہٕ وۄتھُن۔ بیلَے درٛایوٕ دروازَس۔ یہِ کیٛاہ؟ کُس؟ کٲشُر ٹھوٗل۔ وٕچھ سا پانَے، اَتھ چھِ ٹھوٗل شکل بَنٲیِتھ۔ وۄنۍ وَن ژٕ۔ آز مارم خانٛدار۔ بہٕ کیٛاہ ہٮ۪کَے کٔرِتھ؟ وۄنۍ دِ مےٚ یِم چیٖز۔ وٕچھ، رُک، بہٕ اَنَے یوٚتھُے یِم سورُے، ہاں؟ ہیلو۔ یِمَے دیٖزِ شامَن یِمن بچن، تِم گژھنَے خۄش۔ مےٚ نَے کانٛہہ شُرُے زانُن۔ مےٚ دیٖزیو پنٛنٮ۪ن بچن۔ کانٛگٕر تہِ حظ۔ مےٚ تہِ خۄدایا آو۔ آز کُس اَکہِ کِنۍ پھالو۔ کُمنٕے خیالن چھکھ؟ کِہیٖنۍ نہٕ، بہٕ اوسُس ییٚتہِ۔ ییٚتہِ کیٛاہ یِم کاکد پیٖنٛتہِ یِم بِسکوٗٹ؟ تۄہہِ اوس تام بِسکوٗٹ بہٕ وَنے وُنۍ۔ تۄہہِ دوٚپمَے گوٚمُت کیٛاہ چھُ ییٚتہِ؟ وۄنۍ حالے دِل پَنُن۔ ہتے وۄنۍ کیٛاہ گوٚو؟ یور آو نفر اکھ۔ کیٛاہ؟ زورٕ پہمتھ ووٚن تۄہہِ۔ دوٚپُن یور آو نفر اکھ۔ دوٚپُن بہٕ چھسے دِوان لاٹری۔ دوٚپُن ژٕ دِ پانٛژھ۔ اکثر ووٚنمَے، مےٚ چھِ پَے ییٚتہِ کیٛاہ آسہِ گوٚمُت۔ اَتہِ پٮ۪ٹھ مون کیٛاہ؟ 5، 10، 15، 20 کھوٚت۔ دوٚپُن أمِس 3000۔ ہتے 50، وٕچھ ہے، 50 رۄپیہِ لَیَن یِم ڈَبہٕ ترٛےٚ۔ کوٗتاہ کوٚڑنَے؟ 3000 کہِ 10000۔ ژےٚ گٔے کھے خٲرِش۔ ہے، بہٕ چھُس مےٚ میون، تیٚلہِ بہٕ کَرے ٹھاٹھ أتھی۔ واے، واے، واے۔ یا چھُ مےٚ پَتہ یَتھ کَمرَس کیٛاہ چھُم گوٚمُت وُنیُک تام پونٛسہٕ کَماوان کَماوان۔ تۄہہِ زَنانَن کیٛاہ، بہٕ ہے لاگے لِوَن۔ بہٕ چھَس گَرِ کَران کَمٲے، کٕنان لَگے میٛانہِ ہَتہِ۔ تُلِو چھِ گژھان، وٕچھ یہِ کۄس حالت چھَم گٔے خار۔ تُلِو بیٚہہ ژٕے، بہٕ درٛاوُس۔ وۄتھِ تھوٚد۔ وۄتھِ تھوٚد، وۄتھِ تھوٚد۔ کانٛگرِ بیٚیہِ وۄتھِ۔